ژےٚ چھُے کیٛاہ تام چیٖز کُنمُت، پیٚوو یاد، ہے لالہٕ وَندَے لال، مےٚ چھُ حال چونُے بَس۔ ژٕے موٗل، ژٕے میون مال، مےٚ چھُ حال چونُے بَس۔ ژےٚ چھُے کیٛاہ تام کَتھ تام کُنمُت پَنُن پان، ژٕ کَتھ چھُکھ وُنہِ تہِ کھوژان؟ حضرت، یہِ چھُ۔ یا مےٚ اوس، چھُ مےٚ گَرِ، نیٚچوٗ چھُ مےٚ، ہُہ کیٛاہ چھُ ییٚتی چھُ ساحل أمِس ناو، یہِ اوس بٮ۪مار۔ اچھا۔ ایپِلِپسیا گوٚو یِمَن، ایپِلِپسیا ہُنٛد معاملہٕ گوٚو یِمَن۔ پَتہٕ ڈاکٹر مناسَس نِش کوٚر أمِس علاج۔ مےٚ ووٚن نہٕ زانٛہہ أمِس پیٖر صٲبَس، مےٚ حظ چھُ نیٚچوٗ بٮ۪مار۔ پَتہٕ ووٚنُم اَکہِ دۄہ، دَپان ہے، ژےٚ چھُے سُہ بَچہٕ آسان بٮ۪مارٕے، تٔمِس کیٛاہ دٔلیٖل؟ تہٕ کَلَس چھُس دود، یی ووٚنُکھ۔ اَہَن حظ، تِمَن حظ چھُ دود۔ تہٕ کُنہِ دۄہ تٲرۍزٮ۪ن یوٗرۍ۔ تور مےٚ اَکہِ دۄہ یہِ تہٕ تٔمِس دیُتُکھ کیٛاہ تام شیٖرِن دانا، دوٚپُن، "نیر سا، ڈاکٹرَس نِش گژھِ نہٕ گژھُن کینٛہہ۔" بیٖنٛگ میڈِکل سٹوٗڈنٛٹ، بہٕ چھُس میڈِکل، سپوز، بہٕ چھُس میڈِکلَس سۭتۍ وابستہٕ پرٛزنٛٹَس منٛز تہِ، اِنٛگلِش لِٹریچر پَرَن وول نفر۔ تہٕ مےٚ کَتہِ تَرٕہَن یِم کَتھٕ فِکرِ، سٹاٹ، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ؟ مگر مےٚ کوٚر اَتھ پٮ۪ٹھ وۄنۍ یقیٖن۔ مےٚ اوس جان کیٖٹس پوٚرمُت، مےٚ اوس پوٚرمُت وِلیَم شیکسپیئر، مےٚ اوس برنارڈ شاہ پوٚرمُت، مےٚ وِلیَم بلیک پٔرمٕتۍ، مےٚ بٔڑۍ بٔڑۍ، مثال کے طور پر، تِم تَتہِ روو سورُے۔ تَتہِ روو، ییٚلہِ مےٚ أمۍ سُنٛد شعر پوٚر، بنٛد بہٕ گٔمٕژ عہدٕ پیمانَس، ذِکِر میٛٲنۍ آیہِ قرآنَس منٛز۔ مے کُن سجدٕ اوس دیُن یَتھ جہانَس، یارو یار چھُم پانَس منٛز۔ یہِ کَتہِ کَرو؟ یہِ ما چھِ میٹافِزِک، گوٚو میگا میٹافِزِک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں سوپور سے 20 کلومیٹر دور حاجن، وہاں پر زیارت شریف ہے حضرت زیبا زینت رحمۃ اللہ علیہ کی۔ آج انشاءاللہ وہاں پر جاتے ہیں، ان کی زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں ان کے بارے میں جاننے کی۔ جی، اب ہم نکلتے ہیں یہاں سے۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا باللہ۔ نبی تاجدار میون، أسۍ کران چانہِ بِہِو اکھ شباس، أسۍ کران چانہِ، بِہِو اکھ شباس، أسۍ کران چانہِ۔ نبی تاجدار، أسۍ کران۔ دوٚپُن، مےٚ ژَلہِ ہے مٔزوٗنۍ گرٛٲں، ژٕ اگر یِکھ از سو، مےٚ ژَلہِ ہے مٔزوٗنۍ، ژٕ اگر یِکھ از سو، دٔدۍ بلا نظرِ چار، أسۍ کران دٔدۍ بلا نظرِ چار، نبی تاجدار، دٔدۍ بلا نظرِ چار، نبی تاج، أسۍ کران چار۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُ پانَس ناو تہٕ بیٚیہِ یَتھ جایہِ کیٛاہ چھِ وَنان؟ مےٚ چھُ ناو مُشتاق احمد ملا تہٕ یَتھ جایہِ بہٕ وٕنکیٚنَس سکوٗن پذیٖر چھُس تہٕ یَتھ چھِ وَنان پری پورہ۔ پری پورہ۔ یہِ کَتھ جایہِ، یہِ کَتھ ڈِسٹرکَس منٛز چھُ؟ پری پورہ چھُ یِوان ڈِسٹرک بارہمولاہَس منٛز، ہدی پورہ چھُ یہِ گام، یہِ چھُ رفیع آبادَس منٛز یِوان۔ ٹھیٖک۔ حضرت، اَسہِ ؤنۍ تو ماجہِ ہٕنٛدِس بارَس منٛز، یِمَن کیٛاہ اوس ناو، یِم کَمہِ ناوٕ سۭتۍ ٲسۍ مشہوٗر تہٕ یِم کَتھ جایہِ ٲسۍ روزان حض؟ موج کُس موج؟ مطلب موج حضرت زیبا زینت۔ زینت رحمۃ اللہ علیہ۔ ٹھیٖک چھُ۔ فقیٖر حضرت زیبا زینت چھُ روزان حٲجنہٕ۔ حٲجنہٕ۔ تہٕ زایُت اوس یِمو لوٚبمُت نٲدِہل بانڈی پوراہَس منٛز۔ نٲدِہل بانڈی پورہ۔ جناب۔ بِلکُل۔ حضرت، اَسہِ ؤنۍ تو، زیبا زینت رحمۃ اللہ ٲسۍ صوٗفیتَس سۭتۍ تھاوان تعلُق۔ اَسہِ ؤنۍ تو، یِمَن کر گوٚو اَتھ وَتہِ کُن شوق تہٕ کوٗتاہ ٹایم اوس یِمَن اَتھ وَتہِ پٮ۪ٹھ گوٚمُت حض؟ بوزنہٕ کِنۍ چھُ، ییٖتِس کالَس مےٚ تِمَن سۭتۍ تعلُقات چھِ، بِلکُل۔ تِمو چھُ فرمومُت پننہِ زبٲنۍ۔ بِلکُل۔ کہِ بہٕ ہسا ٲسٕس 13 ؤرِش، ییٚلہِ مےٚ ابتداہَس منٛز پیٖر سٕنٛز کَتھ کَنَن چھِ گٔمٕژ۔ بِلکُل۔ 13 ؤرِش۔ 13 ؤرِش۔ بچپنسٕے۔ بچپنسٕے منٛز۔ ٹھیٖک۔ تہٕ تَمہِ ساتہٕ یُس تِمَن پیٖر چھُ اوسمُت، سُہ چھُ اوسمُت رِوایتی پیٖر۔ کٲشِر پٲٹھۍ، یِتھ پٲٹھۍ برونٛہہ ٲسۍ یِوان تِم گَرٕ، تِم پیٖر ویٖر ٲسۍ نا برونٛہہ یِوان گَرٕ۔ بِلکُل۔ آ، بیتی پیٖر ٲسۍ تِمَن وَنان کینٛہہ ناو۔ تِم ٲسۍ پَتہٕ دانہِ وانہِ ہردَس منٛز ہُہ یہِ نِوان، تہٕ تَتھ معاملَس منٛز چھُ اوسمُت تِمَن گَرٕ یِوان۔ ٹھیٖک۔ تَتھ چھِ اَکھ وجہ اَکھ۔ یُس یِمَن مول چھُ اوسمُت حضرت فقیٖر زیبا زینتَس عبدالغفار وانی۔ اَہَن حض۔ تہٕ موج مۄختہٕ دٮ۪د، تِم چھِ ٲسمٕتۍ باپیٖر پانہٕ تہِ۔ ٹھیٖک۔ تِم چھِ باہ پیٖر ٲسمٕتۍ۔ باہ پیٖر۔ باہ پیٖر، آ۔ ٹھیٖک۔ گوٚو، اَتھ گَرَس منٛز چھُ اوسمُت گۄڈٕ پٮ۪ٹھَے، اَولہٕ پٮ۪ٹھَے پیٖرَن ہُنٛد یُن تہٕ گژھُن، ٹھیٖک، فقیٖرَن ہُنٛد یُن تہٕ گژھُن، وابستہٕ، آ۔ تَوَے چھُ أمِس یہِ شوق گوٚمُت أتی۔ أتی، گَرِ۔ أتی، بِلکُل گَرِ۔ ٹھیٖک۔ حضرت، أمۍ کر چھُ پَتہٕ خانٛدر حظ کوٚرمُت؟ یِمَن گٔے زٕ خانٛدر۔ زٕ خانٛدر۔ زٕ خانٛدر چھِ گٔمٕتۍ یِمَن۔ گۄڈٕنیُک خانٛدر گوٚو یِمَن تٔتی بانڈی پورہسٕے منٛز۔ بانڈی پورہ۔ آ۔ تہٕ تَتہِ روٗد نہٕ سُہ پَتہٕ کامیاب کینٛہہ، تَتہِ چھِ زٕ بَچہِ یِمَن زامٕتۍ، لٔڑکہٕ اَکھ تہٕ کوٗر، کوٗر چھِ زِندَے وٕنہِ، تٔمِس چھُ ناو خدیجہ۔ ٹھیٖک۔ خدیجہ آپا چھِ تٔمِس وَنان أسۍ۔ تہٕ تِمَن تہِ چھُ کوٚرمُت بانڈی پورہے۔ ٹھیٖک۔ تِمَن تہٕ تِہِنٛدِ ماجہِ ہِنٛز ایج چھِ کَمٕے ڈِفرَنٕس۔ ٹھیٖک، ٹھیٖک۔ واریاہ کَم ڈِفرَنٕس۔ تہٕ حضرت پَتہٕ کوٚر یِمو دوٚیِم نیتھٕر حٲجَن۔ حٲجَن۔ آ، سوناواری حٲجَن۔ صحیح کَتھ۔ تہٕ اَتہِ یُس یِمَن خانٛدار اوس، تٔمِس اوس ناو محمد مقبوٗل وانی۔ ہُتہِ تہِ ٲسۍ یِم ذات کرٛام، ٲسۍ تِم تَتہِ تہِ یی۔ ٹھیٖک۔ وانی۔ ییٚتہِ تہِ اوس۔ ییٚتہِ تہِ، بِلکُل، آ، محمد مقبوٗل وانی، آ۔ اَتہِ کٔژ شُرۍ ٲسۍ یِمَن؟ اَتہِ زاے یِمَن سَتھ شُرۍ۔ سَتھ شُرۍ؟ جناب۔ ٹھیٖک حظ۔ تہٕ لٔڑکہٕ چھُ اَکھ، تَتھ منٛز چھِ کورے۔ ٹھیٖک۔ زیادٕ، شےٚ چھِ کورے۔ تہٕ سٔتِم چھُ ظہوٗر احمد، ظہوٗر احمد۔ تہٕ تِم تہِ چھِ یَتھ سۭتۍ وابستہٕ، ماجہِ ہِنٛدسٕے اَتھ مِشنَس سۭتۍ چھِ وابستہٕ، تِم تہِ چھِ کَران۔ کلام تہِ چھِکھ لیکھمٕتۍ پَنٕنۍ کِنۍ، تہٕ لیکھان تہِ چھِ۔ ٹھیٖک۔ پَتہٕ کر کوٚرُکھ یِمو پَنُن رہبر؟ چوٗنٛکہِ پَتہٕ ییٚلہِ یِم یور آیہِ، ییٚلہِ یِمَن نِکاح گوٚو پَتہٕ حٲجنہٕ، ٹھیٖک۔ اَتہِ یُس مقبوٗل صٲب اوس یِہُنٛد خانٛدار، محمد مقبوٗل وانی صٲب، تٔمِس ٲس پنٕنۍ مامَن ؤنمٕژ کَتھ، یہِ صوفیتٕچ کَتھ۔ صوفیت کِس اَتھ۔ صوفیت۔ آ، صوفیت۔ تٔمۍ سٕنٛدِس مامَس چھُ اوسمُت ناو بہادُر گنَے۔ بہادُر۔ بہادُر گنَے، یُس نا أمِس خانٛدار اوس، اَہَن۔ خانٛدار سٕنٛدِس مامَس اوس ناو بہادُر گنَے۔ بہادُر۔ پَتہٕ ییٚلہِ یِم بٲژ بیٚہوان ٲسۍ، یِم ٲسۍ کَتھا کَتھا کَران، چوٗنٛکہِ ہورٕ اوس آسُن زٕ سۭتی، ٹھیٖک۔ یُس سُہ آسُن گَرِ پٮ۪ٹھَے اوسمُت چھُ، اَمیُک سُہ شوق اوسمُت چھُ گَرِ پٮ۪ٹھَے، أتھۍ منٛز چھُ یِمَن میٛادَس کوٚرمُت تکلیٖف۔ میٛادَس کوٚرمُت۔ میٛادَس۔ ٹھیٖک۔ کھٔتمٕتۍ چھِ یِم گوٚرُر۔ گوٚرُرے اوسمُت چھُ احمد بٹ بُگام اوس، بُگامیُک احمد بٹ اوسمُت چھُ یِوان بُگام، ٹھیٖک، فقیٖر۔ بِلکُل۔ تٔمِس چھُ تَتہِ طٲلب اوسمُت، اَتہِ گوٚررِ، بانڈی پورہ گوٚرُر۔ تٔمۍ سٕے نِش چھِ یِم گۄڈٮ۪تھ گٔمٕتۍ۔ تِمَن نِش۔ میٛادٕ موٗجوٗب، میٛادٕ ہٮ۪تھ، میٛادٕ ہٮ۪تھ، میٛادٕ۔ پانَس علاج کرنہِ۔ علاج وِلاج، علاج کرنہِ۔ تٔتھۍ علاج کِس دورانَس منٛز چھُ أمِس تٔمۍ ؤنۍمُت، کَتہِ ہنا یَتھ سۭتۍ کر ژٕ زیٖر زیٖر۔ زیٖر۔ آ، اَتھ سۭتۍ کر ژٕ زیٖر زیٖر۔ اَتھ سۭتۍ چھُ یِم روٗدۍمٕتۍ تھوڑا تھوڑا، تہٕ پَتہٕ یہِ میٛادٕ دود چھُنہٕ مگر بَلیومُت، تہٕ کَتھِ تہِ چھِنہٕ أمِس برابٔدی آمٕژ پَتہٕ کِہیٖنۍ۔ کِہیٖنۍ، آ۔ أتھۍ منٛز چھُ یُن آلو گوٚمُت زِ ہُہ ہسا آو، احمد صٲب بُگٲمۍ چھُ آمُت اور۔ اور، آ۔ ٹھیٖک۔ حالات چھِ یہِ ٲسمٕتۍ، ییٚتہِ چھُ اوسمُت حٲجنَس سٔہلاب۔ تہٕ یِم ٲسمٕتۍ چھِ کھٔتمٕتۍ بنڈپورے بَسنہِ۔ اَتہِ ییٚلہِ سٔہلاب اوس، یِم ٲسۍ کھٔتمٕتۍ بنڈپورے، آ۔ بَسنہِ۔ تہٕ اَتی بنڈپورِ چھِ أمۍ بوٗزمُت نٲدِ حالانکہِ یہِ چھُ آمُت، عابد بٹ بُگٲمۍ چھُ آمُت گوٚرُر۔ ٹھیٖک۔ تہٕ یِمو چھُ پننِس خانٛدارَس ووٚنمُت، أمِس مقبوٗل صٲبَس، وٲنۍ صٲب، ژٕ کَرَکھ نا کٲم، ژٕ وَسہَکھ أمِس تَتہِ، بہٕ تہِ کَرٕ ہا مُلاقاتھا تٔمِس سۭتۍ، ہا۔ ووٚتھمُت چھُ سُہ تہٕ گوٚمُت چھُ أمِس احمد صٲبَس نِش، دوٚپمُت چھُنَس، بہٕ حظ چھُس یِتھ کٔنۍ چھُ مےٚ ناو تہٕ مےٚ حظ چھُ خانٛدارِنۍ یِتھ کٔنۍ تکلیٖف، تہٕ تٔمۍ چھُنَس دوٚپمُت، نیر ژٕ، صُبحَس یِمہٕ بہٕ سُلے توٗرۍ۔ صُبحٲے چھُ یہِ کھوٚتمُت، یہِ ہسا یہِ احمد بٹ بُگٲمۍ تہٕ بیٚیہِ چھُ أمۍ سُنٛد یہِ خانٛدار کھوٚتمُت صُبحٲے سُلے۔ تہٕ ماجہِ ہُنٛد وَنُن چھُ کہِ بہٕ درٛایَس یور تہٕ یِم ٲسۍ اورٕ کھسان، ژاے یِم آنٛگنَس منٛز۔ مےٚ کٔر سلام، یِمو کوٚر وعلیکُم سلام، دوٚپنَم، أمۍ ووٚن میٛٲنِس خانٛدارَس، دوٚپنَس، ہے، اَسہِ چھے بختہٕ بٔڑٕے، قٕسمَتھٕے چھِ۔ گوٚو یِمَن أمِس سۭتۍ مُلاقاتُک سِلسِلہٕ جٲری۔ ٹھیٖک، ٹھیٖک۔ تہٕ اَکھ دیُت یِمو أمِس دٲے خٲر اَتھ میٛادَس، ٹھیٖک۔ تہٕ پَتہٕ ٲس موجی وَنان، میٛادٕ دود ہسا ژوٚل مےٚ، مگر یُس دود مےٚ پَتہٕ تِمو لَلہٕ وُن ترٛوو، تہٕ سُہ درٛاو نہٕ پَتہٕ درٛاو نہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ نہ، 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 تَمِچ دَگ درٛاے نہٕ کینٛہہ، سُہ روٗد جٲری۔ پَتہٕ روٗدُکھ سُے پَنُن رہبر۔ سُہ روٗد یِمَن بِلکُل، تٔمی ؤنۍ یِمَن پَتہٕ اَصلی کَتھ ؤنۍ تٔمۍ، بوز یِمو تٔمنٕے نِش، آ۔ چوٗنٛکہِ وۄنۍ پَتہٕ ییٚلہِ یہِ سہلاب وہلاب ووٚتھ، آے یِم حٲجَن واپَس ہُہ یہِ، ییٚتہِ اوس یہِ محمد مقبوٗل وانی صٲب، أمۍ سُنٛد خانٛدار مِشیٖنہِ پٮ۪ٹھ گژھان، مِشیٖن چلاوان، سُہ دان مِشیٖن وان مِشیٖن ہُہ یہِ۔ یہِ چھُ اَکہِ دۄہ آمُت، أمۍ چھُ ووٚنمُت أمِس پنٛنہِ، أمِس مطلب مسا، أمِس ماجہِ، دوٚپمُت چھُنَس، ہے، ییٚتہِ ہا چھُ لٔڑکہٕ ہنا اَکھ جان، پانسٕے سۭتۍ آسان کیٛاہ تام گٮ۪وان کران ہُہ یہِ، تہٕ تٔمۍ چھُنہٕ دوٚپمُت، اَدٕ أنۍ زِہن گرٕ کُنہِ ساتہٕ کرٕہا۔ ییٚلہِ یہِ آمُت چھُ أمِس پَتہٕ اَکہِ دۄہ اوٚنمُت چھُ أمۍ یہِ گرٕ یہِ لٔڑکہٕ سۭتۍ۔ یہِ لٔڑکہٕ أمِس چھُ اوسمُت، یہِ أمِس چھُ اوسمُت ناو محمد سُلطان۔ ٹھیٖک۔ یِہوٚے گوٚو حضرتِ گُلزارِ حٲجنی۔ گُلزارِ حٲجنی۔ آ، یُس وٕنکیٚنَس حیات چھُ۔ ٹھیٖک۔ گُلزار حٲجنی۔ آمُت چھُ یہِ، ژامُت چھُ یہِ ماجہِ ہُنٛد اور نا، یہِ سٲنِس فقیٖر سُنٛد۔ ژامُت چھُ یِم اوٗرۍ۔ تَتہِ چھِ یِمو کَتھا پَتھا کٔرمٕژ وۄنۍ تہٕ روٗدمُت چھُ یُن تہٕ گژھُن جٲری۔ أمۍ سُنٛد گُلزار صٲبُن یُن گژھُن چھُ روٗدمُت جٲری کوٚت؟ ماجہِ ہُنٛد۔ ماجہِ ہُنٛد۔ آ۔ أمِس گُلزار صٲبَس چھُ اوسمُت پیٖر حضرتِ مصطفیٰ صٲبِ تُلمُل، ییٚمِس وَنان چھِ مُصطفیٰ صٲبِ تُلمُل تہِ، ٹھیٖک۔ فقیٖر۔ سُہ چھُ أمِس اوسمُت پیٖر۔ سُہ چھُ اوسمُت أمِس۔ مگر اوٚتام چھُس نہٕ اوسمُت کینٛہہ۔ اوٚتام چھُس نہٕ اوسمُت سُہ۔ کینٛہہ۔ موج چھِ ٲسمٕژ مُصطفیٰ صٲبَس نِش گژھان گۄڈٕ، ہُہ تُلمُل۔ تہٕ چوٗنٛکہِ گُلزار صٲب چھُ اوسمُت غٲبی شٲعری کران، مطلب پَنٕنۍ پٲٹھۍ چھُ اوسمُت یہِ کیٛاہ چھُ أمِس، کیٛاہ تربیت چھِ تٔمِس ٲسمٕژ، کیٛاہ نہٕ چھِ ٲسمٕژ، سُہ زانہِ سُے کیٛاہ چھُ اوسمُت توٚتامَتھ سُہ تربیت۔ چوٗنٛکہِ پَتہٕ چھُ سُہ مُصطفیٰ صٲب آمُت اَکہِ دۄہ اور حٲجن، تٔمِس چھُ آسان پیٖر مُریٖدی اَتہِ سَتھ۔ تہٕ ماجہِ چھُ ووٚنمُت أمِس گُلزار صٲبَس، "وَلہٕ بہٕ نِمہٕ، أسۍ گژھو ییٚمِس عمر صٲبَس نِش۔" تہٕ یہِ گُلزار صٲب چھُ ماجہِ ہمراہ گوٚمُت أمِس عمر صٲبَس مُلاقات کَرنہِ أمِس سۭتۍ۔ ییٚلہِ عمر صٲبَن نظر چھِ ترٛٲومٕژ گُلزار صٲبَس کُن، أمِس چھُنا اوسمُت محمد سُلطان ناو، أتی بدلیو عالم تہِ، أتی بدلیو ناو تہِ۔ نظر چھِ کٔرمٕژ عمر صٲبَن تہٕ أمۍ چھُ أمِس دوٚپمُت، "حٲجنَس چھُ پھوٚلمُت گُلزار۔" کینٛژھو چھُ اَتھ کرٛٹِسِزم تہِ کوٚرمُت اَمے ساتہٕ۔ چوٗنٛکہِ آسان چھِ، مطلب، بہٕ چھُس یَتھ گامَس ہٲدۍ پوٗرِس، پرے پوٗرِس منٛز بَسان، مےٚ تہِ آسہِ ییٚتہِ شریٖک وٲری تہِ آسہِ، دوست دٲری تہِ آسہِ، اَڑٮ۪ن آسہِ ژَران تہِ، أڑۍ آسَن خۄش تہِ، تَتھ سۭتۍ چھُنہٕ مےٚ غرض کینٛہہ۔ تہٕ گوٚو یہِ سِلسِلہٕ أمِس اَتہِ پٮ۪ٹھ سٹارٹ۔ ٹھیٖک۔ روٗد وۄنۍ أمِس عمر صٲبَس نِش تہِ یُن گژھُن، گُلزار صٲبنہِ موٗجوٗب زیادَے پَہَن وۄنۍ۔ تہٕ بیٚیہِ ٲس یہِ احمد بٹ صٲبَن أمِس کَتھِ ہن ؤنۍمٕژ۔ تہٕ اَمہِ مٔزیٖد تہِ چھُ اَکھ دٔلیٖل اَکھ۔ بِلکُل۔ سۄ چھِ یہِ دٔلیٖل کہِ اور ٲسۍ پَتہٕ یِوان ستھ فقیٖر تَمہِ وقتٕکۍ، ماجہِ ہُنٛد ستھ فقیٖر، آ، یِمو أمِس دُعا تہِ کوٚر، دعاے خٲر تہِ کوٚرہَس۔ أمۍ کٔر أنیٖک خدمت یِمَن فقیٖرَن۔ یِم کیٛازِ ٲسۍ یِوان؟ یِم ٲسۍ یِوان گُلزار صٲبَس سۭتۍ مُلاقاتہ کَرنہِ، أمِس گُلزار صٲبہِ حٲجنِیَس سۭتۍ۔ تِمَن منٛز چھُ محمد کھار صٲب شاہ گُنٛڈ، مشہوٗر ناو، ؤلی صٲبہِ کاٹھٕ پوٗرۍ، یہِ سُلطان صٲبہِ کانہِ ہٲمۍ، وہاب صٲبہِ چک، عبہٕ صٲبہِ شہباز ڈوٗر۔ تِم چھِ تھٔدۍ فقیٖر، یِم ٲسۍ یِوان اَمہِ ساتہٕ حٲجنٕے کران ٲسۍ گُلزار صٲبَس سۭتۍ مُلاقات، اَپٲری مگر کھٮ۪وان چٮ۪وان ٲسۍ کَتہِ یِم؟ اَتی، بِلکُل، بِلکُل۔ تہٕ أمِس روٗد یہِ چالوٗ، أمِس روٗد یہِ پَکان، آ، اَتھ میلیو أمِس مدد تہِ۔ تہٕ یہِ چھُ یِتھ پٲٹھۍ صوٗفیتُک یِہُنٛد آسُن چھُ اَمے آیہِ۔ صحیح۔ حضرت، اَسہِ ؤنۍتو زیبا زیٖنتَس، یِمَن کۭتیٛاہ ٲسۍ پَنٕنۍ طٲلب؟ تہٕ گۄڈٕنیُک طٲلب کُس اوسُکھ؟ گۄڈٕنیُک طٲلب کیٛاہ وَنہٕ بہٕ وۄنۍ تۄہہِ؟ طٲلب، ییٚلہِ مےٚ مُلاقات چھُ یِمَن سۭتۍ کوٚرمُت، اہن حظ۔ حضرت زیبا زیٖنتٕنۍ شعر ٲسۍ تَمہِ ساتہٕ تہِ بازر گٔمٕتۍ، درٛامٕتۍ۔ مگر یہِ ٲس لۄکٕٹ پرٛمپلیٹ بنومُت حلقہٕ ادب سوناواری حٲجنَن۔ ٹھیٖک۔ تہٕ اَتھ منٛز ٲسۍ یِمو أنۍمٕتۍ کینٛہہ شٲعر ٲسۍ أنۍمٕتۍ یِمو، تِہِنٛدۍ کلام ٲسِکھ، تہٕ اَتھ، أمۍ سُنٛد تہِ اوس اَتھ منٛز۔ ٹھیٖک۔ تہٕ مےٚ چھُ گوٚمُت یہِ أتی، یہِ چھِ مےٚ تُجمٕژ یہِ کِتاب، دُکاندارَن أکِس مےٚ دِژمٕژ یہِ۔ تہٕ أمِس موٚنگ مےٚ ضِمنَن یہِ کِتاب، مےٚ دوٚپمَس، مےٚ ہسا، ژےٚ ما چھِ یہِ کٲشِر کِتاب آیہِ؟ تٔمۍ دِژ مےٚ یہِ کِتاب، یُس نا یِمو کٔڑمٕژ ٲس حلقہٕ ادبَن۔ تَتھ منٛز اوس ماجہِ ہُنٛد کلام تہِ درٛامُت، شایع گوٚمُت، لا الہ الا اللہ لیکھِتھ چھُم سیٖنَس، مےٚ ٲیٖنَس منٛز زٲوۍ جار۔ لاہ مےٚ کوٚرمَے علمَس تہٕ دیٖنَس، مےٚ ٲیٖنَس منٛز زٲوۍ جار۔ چوٗنٛکہِ ییٚمہِ ساتہٕ مےٚ یہِ پوٚر، مےٚ بدلیو سُہ خبر کیٛاہ حساب گوٚو مےٚ۔ دَپے، یہِ چھُنہٕ عام دٔلیٖلہ چھَنہٕ یہِ کِہیٖنۍ۔ بہٕ کَرٕ مُلاقات یِمَن سۭتۍ، بہٕ تہِ گژھٕ اور، بہٕ وٕچھٕ پوٚرمُت کیٛاہ چھُ یِمو، کوٚرمُت کیٛاہ چھُ، یِم کیٛاہ کَران۔ بہٕ ییٚلہِ مُلاقاتَس گوس، یِم ٲسۍ وَرَنڈاہَس پٮ۪ٹھ ہاکھ ژاران۔ سادٕ، سادٕ، سادٕ مِزاج۔ بِلکُل سِمپل، بِلکُل۔ اِوٕن کہِ کُنہِ مِنٹَسٕے منٛز ہیٚکہِ نہٕ اِنسان یہِ تصوُر، تِمَن تصوُرٕے اوس نہٕ کَران کہِ یہِ کیٛاہ آسہِ اَتھ عالمَس سۭتۍ، یہِ کیٛاہ آسہِ اَتھ صوٗفِزمَس سۭتۍ واسطہٕ، نہ، کہِ اوس نہٕ۔ کٔر سلامہ بندی کٔر تہٕ یہِ چھُ گۄڈٕنیُک مُلاقات میون 2006 منٛز یِمَن سۭتۍ۔ 2006۔ آ، 2006، 16 جوٗن 2006 منٛز چھُ گۄڈٕنیُک مُلاقات گوٚمُت۔ گوٚو مُلاقات، یِمو دوٚپ، "أژِو اَندَر۔" ژاے أسۍ اَندَر، أنِکھ چایا وایا، دوٚپُکھ، "پٔژھۍ کَتہِ آسان؟" تہٕ سوپور حظ۔ یہِ ووٚنُکھ نہٕ کینٛہہ، ناو کیٛاہ چھُ تۄہہِ؟ اَدٕ کَتہِ حظ ٲسِو؟ بَڑٕ نرم آے۔ "حضرت، مےٚ حظ پٔر یہِ تُہٕنٛز کِتاب، اَتھ منٛز حظ پوٚر مےٚ شعر۔ مےٚ ووٚن یہِ شعر، یُس یِمو لیوٚکھمُت، یُس یہِ اوس اَتھ منٛز۔" دوٚپُکھ، "ہے، أسۍ کَتہِ چھِ یہِ زانان؟ یہِ ٲس برٛونٛہہ، اوس مےٚ اَتھ کُن، اوس مےٚ زوٚن تھوڑا، تِمنٕے دۄہَن چھَم تھوڑا تھوڑا یہِ شٲعری کٔرمٕژ، پَتہٕ آسہِ یِمو لیٚچھمٕژ۔ مےٚ نہ سا چھَنہٕ پَتہ۔" نہ، نہ، یِمو کوٚر نہٕ اَتھ واش۔ نہ، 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 کچھ نہیں، کچھ نہیں۔ مےٚ روٗد یُن تہٕ گژھُن جٲری، 9 رٮ۪تَن چھُس بہٕ گژھان، سلام کَران، بوزان۔ کِہیٖنۍ چھُنہٕ وَنان۔ کِہیٖنۍ نہٕ۔ پَتہٕ ییٚلہِ اَکہِ دۄہ کوٚر مےٚ عرض، روٗد اوس زبردست، یِتھَے پٲٹھۍ روٗد اوس پٮ۪وان، تہٕ مےٚ کوٚر عرض، مےٚ دوٚپمَکھ، مےٚ اگر ییٚتہِ نیرُن چھُ تہٕ مےٚ ؤنۍتو سیوٚدُے، خٲلی چھا مےٚ نیرُن؟ تی چھُ، بہٕ نیرٕ تیٚلہِ۔ پَتہٕ چھُ یِمَن بٔچی اَکھ بنٛڈٕ پورِ، تَتھ چھُ ناو تاج آپا، سُہ ٲس تٔتی۔ بیٚیہِ چھِ یِمَن گَرِ نۄش، یُس أمِس ظہوٗر احمدٕنۍ خانٛدارِنۍ چھِ۔ تہٕ یہِ ٲس مےٚ وٕچھان وۄنۍ اکثر بیشتر اور یِوان، یِمَن 9 رٮ۪تَن وٕچھنَس بہٕ أمی زیادٕ۔ أمۍ ووٚن ماجہِ، دوٚپنَس، "ہے، وۄنۍ بِچور یِوان چھِ تہٕ وَن تَس وۄنۍ کیٛاہ چھُے ژےٚ تہٕ أمِس کیٛاہ مطلبا چھُ، وَن تَس۔" پَتہٕ فرموومُت، دوٚپُکھ، "آز بِہِو تیٚلہِ راتَس تُہۍ۔" بہٕ حظ بیوٗٹھُس بہٕ راتَس۔ ژیٖرۍ کھیوٚو بَتہٕ وَتہٕ، دوٚپُن، "کالہِ کٔرِو دروازٕ بنٛد۔" کوٚر دروازٕ بنٛد تہٕ اَسہِ نِش ژاو نہٕ کانٛہہ۔ دوٚپُن، "کٔرۍتو چُٹکہِ اَنان۔" اَتھ کٔر اَسہِ بیٖٹھ۔ دوٚپُن، "وَن سا، ژےٚ کیٛاہ چھُے ناو؟" دوٚپمَس، "مےٚ چھُ ناو مُشتاق احمد۔" دوٚپُن، "ژٕ چھُکھ مُشتاق؟" نہ، تہِ چھَنہٕ مےٚ پَتہ کینٛہہ۔ دوٚپُن، "ژٕ چھُکھا مُشتاق؟" مےٚ کَتہِ چھِ پَتہ؟ ناو چھَم کوٚرمُت مُشتاق، تہِ چھُم پَتہ۔ دوٚپُن، "وَل سا ژٕ یہِ کِتاب ٹھیلہٕ یوٗرۍ۔" ہیٚرِ کَنہِ اوس بیگ اَکھ، اَتھ منٛز آسہٕ یہِ سادٕ کاغذَس پٮ۪ٹھ ٲسۍ لیکھمٕتۍ أمۍ سٕنٛدۍ کلام، یِم ٲسۍ اَتھ منٛز۔ ٹھیٖک، ٹھیٖک۔ تہٕ بیٚیہِ وولُن پلین پیپر اَکھ، پلین پیپر۔ بیٚیہِ قلم، دوٚپُن، "قلم چھُے نہٕ زانٛہہ؟" دوٚپُن، "لیکھ سا ژٕ۔" کیٛاہ حظ؟ دوٚپُن، "دِ سا مےٚ تحریٖر ژٕ، ژٕ ما وَنَکھ مےٚ زانٛہہ، مےٚ چھی نہٕ گاو، مےٚ چھی نہٕ داند، مےٚ چھی نہٕ ووٚژھ، مےٚ چھِنہٕ خاندارِنۍ، مےٚ چھِنہٕ مکان، مےٚ چھی نہٕ شُرۍ، بہٕ چھُسَے نہٕ أمیٖر۔ یِم دٔلیٖل چھَنہٕ مےٚ نِش کِہیٖنۍ۔ بہٕ چھُس پانہٕ تہِ منٛگان خۄدایَس، ژےٚ تہِ چھی منٛگُن تٔمۍ سٕے۔ یِم بَنَن نہٕ مےٚ نِش۔ البتہ ییٚمہِ خٲطرٕ ژٕ آمُت چھُکھ، تَتھ بَنہِ معنی۔ تَمیُک وَنہٕ بہٕ تۄہہِ۔ تہٕ سُے اوس ساتھ حضرت، گوٚو یِمَن سۭتۍ پَتہٕ یہِ۔ آ، گوٚو۔ تہٕ پَتہٕ روٗدۍ پَکان۔ تہٕ یِتھ پٲٹھۍ نظرَن منٛز اوسُس بہٕ تَمہِ ساتہٕ کُنُے زوٚنُے۔ ٹھیٖک، ٹھیٖک۔ پھر قافلہ بنا، کاروان بڑھتا گیا، ٹھیٖک۔ اوس مےٚ دوست نثار صٲب، اہن حظ۔ تِمَن سۭتۍ چھِ مےٚ رِلیشَن اَکھ تہِ۔ ٹھیٖک۔ تہٕ کٔرۍ مےٚ یِم اِنوالو۔ ٹھیٖک۔ چھِنہ وَنان پَتہٕ، مطلب، مےٚ کوٚر بَجَر بیان، یِمَن گوٚو شوق پٲدٕ، یِم تہِ آے۔ ٹھیٖک۔ یِمَن ٲس پَتہٕ گَرِکۍ تہٕ تِم تہِ آے۔ ٹھیٖک۔ تہٕ یِتھَے پٲٹھۍ ٲسۍ أسۍ پَتہٕ یار دوس سَمکھان ییٚتہِ، پَکان، بِلکُل، بِلکُل، بِلکُل۔ پَتہٕ کۭتیٛاہ طٲلب ٲسۍ؟ اَراوُنٛڈ آسو أسۍ وٕنکیٚنَس، تٔمۍ سٕنٛدی آسو أسۍ 20 تام۔ 20 تام۔ 20، آ، اَراوُنٛڈ 20۔ تٔمۍ سٕنٛدِ حیٲتی منٛز۔ بِلکُل، بِلکُل۔ تہٕ پَتہٕ کَر کوٚرُکھ تِمَن نقل یِم دُنیا؟ تِمو ترٛوو پَرتو پَتہٕ، 2 ؤری گٔے۔ 2 ؤری۔ آ، 2 دسمبر۔ 2 دسمبر گٔے۔ اہن حظ، 3 دسمبر گوٚو یہِ واقعہ۔ بِلکُل۔ تہٕ یِہُنٛد دۄہ چھا کانٛہہ دۄہ یِوان مَناونہٕ؟ أسۍ ٲسۍ مَناوان یِہُنٛد زایہِ دۄہ اَنٛدٕ پٮ۪ٹھَے۔ ٹھیٖک حظ۔ فرام that, تَمہِ بِگنِنٛگ گٔے اَتھ تَمے دۄہ، ییٚمہِ دۄہ بہٕ اور پَتہٕ گوس، ٹھیٖک۔ 9 رٮ۪تۍ پَتہٕ ییٚلہِ اَسہِ اَصٕل پٲٹھۍ گوٚو اَتھ پٮ۪ٹھ یہِ، تہٕ تَتہِ پٮ۪ٹھ کوٚر مےٚ یہِ دۄہ گَرِ سٹاٹ مَناوُن۔ ٹھیٖک۔ مگر 14 ؤرِیَن آے نہٕ یِم سون کینٛہہ۔ 14 ؤرِیَن؟ نہ، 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 14 ؤرِیَن آے نہٕ یِم مےٚ نِش کینٛہہ۔ زٕہٕنۍ؟ نہ، زٕہٕنۍ۔ زٕہٕنۍ۔ کُنہِ ساتہٕ؟ 14 ؤرِیَن I نہٕ یِم حضرت مےٚ نِش۔ اچھا، ٹھیٖک۔ کِہیٖنۍ نہٕ۔ مگر بہٕ اوسُس 14 ؤرِیَن یہِ دۄہ مَناوان توتہِ۔ زٕے نفر، ترٛےٚ نفر، اَکُے نفر تہٕ مَناوان اوسُس۔ ٹھیٖک، گَرِ؟ آ، گَرِ، گَرِ۔ آ، یومِ زیبا زینت اوسُس بہٕ تَمہِ ساتہٕ تہِ مَناوان۔ ٹھیٖک۔ پَتہٕ ییٚلہِ وۄنۍ کاروان بَنیو، پَتہٕ ییٚلہِ یِم یور تہِ آے پانہٕ تہٕ تَمہِ پَتہٕ گوٚو پَتہٕ اَتھ بوٚڑ اَکھ مجمع گوٚو کھڑا پَتہٕ۔ آ، حضرت۔ حضرت، اَسہِ ؤنۍ تو، زیبا زینت ٲس پَنٕنۍ شٲعری لیکھان، پَنٕنۍ شٲعری۔ یِم کیٛاہ ٲسۍ پٔروٕنۍ ٲسیا یِم؟ زٕہٕنۍ نہٕ سکوٗل گٔمٕتۍ۔ زٕہٕنۍ نہٕ۔ نہ۔ تہٕ تیٚلہِ کُس اوس یِمَن یہِ شٲعری لیکھان تَمہِ ساتہٕ؟ مُختٔلِف لوٗکھ ٲسۍ لیکھان، یوٚتام وۄنۍ پَنُن بَچہٕ نا، مطلب، یہِ پَتہٕ لیوٚکھ تٔمۍ تہِ، ظہوٗر احمدَن تہِ، پَتہٕ اوس سُہ تہِ لیکھان۔ ٹھیٖک۔ موج ٲس وَنان، "یہِ لیکھ"، تہٕ ہُہ اوس پَتہٕ تاران۔ گۄڈٕ گۄڈٕ ٲسۍ لیکھان ہمساے ومساے تہِ کینٛہہ۔ ٹھیٖک۔ بابتھٕر تہِ ٲسۍ أمِس لیکھان۔ ٹھیٖک۔ منٛزٕ منٛزٕ ٲسۍ تِم تہِ لیکھان۔ یہِ ٲس وَنان تہٕ لیکھان ٲس۔ یا گُلزار صٲبہِ حٲجنہِ چھُ اَتھ منٛز اِمپاٹَنٛٹ رول اَکھ۔ ٹھیٖک، ٹھیٖک۔ بوٚڑ اِمپاٹَنٛٹ رول۔ سُہ گوٚو یِتھ پٲٹھۍ وَنہٕ بہٕ کَتھ، اگر کوتاہ تہِ عٲلِم آسہِ نا، کوتاہ تہِ عٲلِم، مےٚ چھُ تی نظرِ یِوان۔ پَتہٕ ییٚمہِ ساتہٕ یہِ پَنُن کینٛہہ لیکھان چھُ، یہِ چھُ اَتھ ضروٗری بیٚکِس نِش نظر دیٛاناوان۔ سُہ نظر دیٛاناوَن وول چھُ آسان أمِس پانَس برسر۔ أمِس چھُ آسان مونمُت یہِ، تسلیٖم کوٚرمُت کہِ یہِ چھُ میٛانہِ نِش زیادٕ زانان، تَوَے چھُ نظر دَپان، یَتھ دِ نظر۔ تہٕ تَتھ کٔر رفاقت گُلزار صٲبَن تَمہِ ساتہٕ۔ بیٚیہِ چھُ گُلزار صٲبَن تہِ کٔر رفاقت زبردست۔ بیٚیہِ چھُ یِمَن اَکھ زامتُر تہِ تَتہِ حٲجنَے، تٔمِس چھُ ناو غلام محی الدیٖن، تہٕ گُل چھُ لیکھان سُہ تخلص، سُہ تہِ چھُ شٲعر کران، شٲعری کران صوٗفیزمٕچ۔ تہٕ تٔمۍ تہِ کٔر اَتھ، تٔمۍ تہِ لیوٗکھ، بِلکُل، بِلکُل۔ کُنہِ جایہِ مطلع، کُنہِ جایہِ کانٛہہ مُقام، یہِ چھُنہ پٮ۪وان پَتہٕ اورٕ یہِ تٔمِس آو، تٔمۍ لیوٗکھ بِلکُل تی۔ ٹھیٖک، ٹھیٖک۔ تہٕ سُہ ما ڈالہِ ہے پانہٕ قلم شلم، وۄنۍ گوٚو کُنہِ ساتہٕ پیوٚو ہُمو تہِ کوٚر تَتھ زبردست۔ کۭتیٛاہ کلام چھِکھ یِمو لیکھمٕتۍ حظ؟ 70 کلام چھِ، 64 چھِ اَسہِ وٕنکیٚنَس بارَس حظ، پانٛژھ شےٚ گٔے اَسہِ غٲبٕے۔ ٹھیٖک۔ تَتھ منٛز چھُ اَکھ ننٛد، یہِ ہسا یہِ تِمو لیوٗکھمُت، اَکھ ننٛدُن چھُ غٲب، پوٗرٕ پٲٹھۍ لوٚگ نہٕ سُہ اَتھِ کینٛہہ، أڑٕے ہن لٔج سُہ اَتھِ۔ بیٚیہِ چھُ اَسہِ قٕصَے، یُس ییٚمۍ سُنٛد چھُ شیخ ثنا، قٕصَے شیخ ثنا، سُہ اوس تِمو لیوٗکھمُت، مگر سُہ تہِ لوٚگ نہٕ پٔتِس اَتھِ کِہیٖنۍ حضرت۔ آ۔ ٹھیٖک، ٹھیٖک۔ حضرت، ییٚمہِ ساتہٕ زیبا زینت کوٚرُکھ نقل ییٚمہِ دُنیا پٮ۪ٹھ، تہٕ پَتہٕ کُس آو اَتھ جایہِ تھاونہٕ؟ جانشیٖن، یُس اَتھ جایہِ واتان آسہِ زیبا زینت نِش، تِم کٔمِس نِش چھِ وٕنکیٚنَس یِوان؟ بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ حضرت یہِ، تَتَتھ کُس بیٚہہِ تَتھ کُرسی پٮ۪ٹھ؟ تَتھ بیٚہہِ نہٕ کانٛہہ، مگر اَکھ جانشیٖن چھِ یِوان، مطلب، کانٛہہ کھڑا چھُ یِوان، تِمو کَریٛا پنٛنہِ زِندگی منٛزٕے، حیٲتی منٛزٕے ٲسۍ تِم وَنان پَتہٕ پنٛنٮ۪ن، یِم ٲسۍ گژھان ٲسۍ تٔمِس نِش، کُنہِ ساتہٕ ہسا ٲسۍزیو ییٚمِس کُن تہِ کران چکرا وکرا، أمِس نِش ٲسۍزیو گژھان، أمِس نِش گژھِ بِہُن۔ تۄہہِ نِش؟ آ، أمِس سۭتۍ گژھِ مُلاقات کَرٕنۍ۔ بہٕ کیٛاہ، بہٕ اوسُس خام، بہٕ کیٛاہ وَنہٕ ہا تِمَن؟ تِم چھِ میٛانہِ کھۄتہٕ وٲنٛسہِ زیادَے پَہَن، تِمَن کیٛاہ وَنہٕ ہا بہٕ پَتہٕ؟ صحیح۔ تہٕ وۄنۍ پِر بوے چھُم ہُہ یہِ۔ ٹھیٖک۔ تہٕ یُتُے چھُ۔ جانشیٖن گوٚو نہٕ مُقرر تَمہِ ساتہٕ تہِ کٕہٕنۍ۔ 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 گوٚو نہٕ یِتھ پٲٹھۍ گوٚو نہٕ بظٲہِر جانشیٖن مُقرر کانٛہہ۔ البتہ ووٚنُکھ، ہے، یہِ ہسا مُشتاق صٲب ہسا گوٚو سوپورَس۔ یہِ گوٚو اَپٲرۍ گٔے أمِسٕے یِم یار برادٔری یِم، یہِ گٔے ژےٚ۔ باسان یِمنٕے نِش۔ آ، بلکہِ ووٚنُکھ حاجنہِ پَتہٕ، تَلہٕ یہِ مِثال گژھان یِتھ پٲٹھۍ تہِ اوس گژھان واقعہ۔ کُنہِ ساتہٕ آسہٕ ہا بہٕ بِہِتھ تِمَن نِش تہٕ یا نثار صٲب ٲسۍ أسۍ آسان بِہِتھ، پَتہٕ اوس یِوان کانٛہہ حاجتَن، ہے، ٹھیٖک۔ موجی مےٚ حظ چھُ یِتھ کٔنۍ، یِتھ کٔنۍ۔ سُہ اوس دَپان، تَلہٕ مُشتاق صٲبا، تَلہٕ ییٚمِس دِ دٲے خٲرا کینٛہہ۔ یِتھ پٲٹھۍ گوٚو یہِ ہاے لایِٹ۔ یا نثار صٲبا، تَلہٕ أمِس دِ دٲے خٲرا کینٛہہ۔ یِتھ پٲٹھۍ گوٚو یہِ ہاے لایِٹ۔ ٹھیٖک، ٹھیٖک۔ ہُتھ اَسہِ تہِ کوٚر نہٕ زانٛہہ، أسۍ چھِنہٕ کلیم تہِ کران اَمہِ کَتھِ ہٕنٛز کِہیٖنۍ کہِ نہ سا ٹھوٗسِتھ چھُس بہٕ اَتھ جانشیٖن، نہ، کلیم تہِ چھُنہٕ کینٛہہ، نہ۔ حضرت، اَسہِ ؤنۍ تو زیبا زینت رحمتہ اللہ علیہ سُنٛد چھا کانٛہہ واقعہ یُتھ، یُس تۄہہِ پننہِ جایہِ یاد چھُ یا کانٛہہ کرامت؟ یَتھ أسۍ وَنو، یُس تۄہہِ پنٛنیو أچھو وٕچھمُت یا بوٗزمُت چھُ؟ بہٕ وَنہٕ تۄہہِ، اگر بہٕ وَنہٕ، اہن حظ۔ مےٚ چھُ باسان، یِمَن گژھِ پَتہٕ اَتھ، چوٗنٛکہِ یہِ گژھِ یہِ پروگرام ما ترٛٲیِو تُہۍ فیس بُکَس، اَتھ گژھِ کرٛٹِسِزم تہِ۔ کیٛازِ کرٛٹِسِزمُک دور چھُ خٲر۔ تِم واقعہ چھِ مےٚ برٛونٛہہ کَنہِ، یِم نہٕ ویپَن عقلہِ کینٛہہ۔ میٛٲنۍ عقل تہِ ٲس نہٕ مانان کِہیٖنۍ تِمَن دۄہَن۔ تِم چیٖز۔ نہ، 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 کِہیٖنۍ۔ تِم واقعہ چھِ سَپدے۔ صحیح۔ تِم واقعہ سَپدے۔ اَکھ واقعہ وَنہٕ بہٕ تۄہہِ اَمہِ آیہِ۔ اَکہِ دۄہ ووٚن مےٚ، بہٕ اوسُس گوٚمُت ہووُر۔ مےٚ چھُ اَپٲری أتھۍ سایڈَس ہووُر تہِ۔ یہِ بہٕ گوس تہٕ وَندٕ ٹایم سیٖزَن اوس۔ تیٖژ تۭر تہِ ٲس نہٕ کینٛہہ تہٕ بایکہِ پٮ۪ٹھ گوس، بایِک اوس، بیٖریبٕل ٲس تۭر۔ بہٕ گوس، مےٚ تھٲو یہِ خانٛداری چاے واے چاے ٲسۍ دِگرَس بہٕ کیٛازِ، مےٚ دوٚپمَس، ہے، بہٕ یِمَے حٲجنہِ پٮ۪ٹھ پھیرِ۔ بہٕ ییٚلہِ حٲجَن گوس، دٮ۪ماغَن کوٚر مےٚ یہِ کہِ بہٕ بیٚہمہٕ راتَس۔ مُلاقات ہا چھِ لاروُن تہٕ کَرو کَتھا وَتھا۔ تِم ٲسۍ نٮ۪برٕ کَنہِ بِہِتھ وَرَنڈاہَس پٮ۪ٹھ۔ کہِ چلان کَتھا، بہٕ ووتُس، چلان چھِ کَتھا، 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 شام بانٛگا تہِ پوٚرُکھ، خۄفتَن بانٛگا تہِ گٔے۔ نہ ووٚن یِمو اَندَر اَژ۔ نَتہٕ ٲسۍ تِم، یُتھُے بہٕ یِوان اوسُس، تِم ٲسۍ وَنان، "اَژ سا، پَکھ سا، أسۍ بیٚہمو أنٛدرٕ۔" پَتہٕ ٲسۍ نہٕ ترٛاوان تہِ کِہیٖنۍ، نہ سا، آز چھُ بِہُن، بیٚہوان ٲسۍ۔ دوٚپُکھ، "ہے، بِہِو سا، نیٖرِو تُہۍ، چھُ خۄفتَنَس بٲے۔" اَمہِ دۄہ ووٚنُے نہٕ یِمو، "ژٕ بیٚہہ۔" مےٚ چھُنہ اِرادٕ کوٚرمُت، بہٕ بیٚہمہٕ۔ اَتہِ کَتہِ چھِ پَنٕنۍ اِرادٕ پَتہٕ چَلان؟ حضرت، اَمہِ پَتہٕ دوٚپ یِمو، دوٚپُکھ، ہے، نیر نا، تۄہہِ ووٚن نیرُن، پَتہٕ گٔژھِو ژیر، تُہۍ چھِو آمٕتۍ ہور، نیٖرِو گٔژھِو تُہۍ، لٔلۍ پوٗر چھِو تُہۍ آمٕتۍ، گٔژھِو۔ مےٚ حظ کٔڑ یہِ بایِک، مگر دِل گوٚو اُداس۔ ہے، کیٛازِ؟ بہٕ بیٚہمہٕ ہا آز، خبر مےٚ کیٛاہ گوٚو، یِمو کیٛازِ ووٚن مےٚ آز نہٕ؟ بہٕ حظ درٛاس۔ مَرکُنٛڈل چھِ اَتھ جاے أکِس جایہِ یِوان۔ اَپٲرۍ چھِ اَکھ وَتھ کھَسان سُمبل، اَکھ چھِ وَسان أتھۍ کھَے۔ اَپٲرۍ أتھۍ کھَے کِنۍ چھُ مےٚ نیرُن۔ مَرکُنٛڈل موڑَس پٮ۪ٹھ ووتُس بہٕ، بایکہِ چھُس بہٕ بایکہِ پٮ۪ٹھ سوار، مےٚ دیُت أکۍ لیڈیٖز اَتھٕ۔ اَتٮ۪ن اوس اَکھ دُکان اَمہِ ساتہٕ یَلہٕ، یہِ تہِ اوس بنٛد کَران اَتھ۔ یہِ تہِ اوس شٹل والان اَتھ۔ بَس یہِ لیڈیٖز چھِ، بیٚیہِ چھُ یۄس یہِ دُکاندار، بیٚیہِ چھُس بہٕ۔ لیٹ ٹایم چھُنہ یہِ؟ اَہَن حظ۔ أمۍ دیُت مےٚ اَتھٕ۔ مےٚ حظ رُکو یہِ تہٕ دیُتُم، سونٛچو مےٚ زِ ہے وۄنۍ کھٔتۍ یِم۔ دوٚپُکھ، اَسہِ چھُ گژھُن نٲدۍ کھَے۔ یہِ لیڈیٖز کھٔژ، بُرکانہ اوسُس دِتھ کھٔژ۔ وَتہِ چھِ أمِس اورٕ یورٕ اَدلہٕ بدل کَتھٕ کَران۔ نہ، مےٚ سُم خبر کیٛاہ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ تہٕ مےٚ ووٚن یِمَن، دوٚپمَکھ، ہے، تُہۍ بِہِو حظ آرام سان۔ بہٕ حظ چھُس بدل آیہِ نفر تہٕ مےٚ چھُ بدل، وۄنۍ مےٚ یِمَن یہِ پَنٕنۍ یہِ دٔلیٖل، بہٕ کوٚت چھُس گژھان کیٛاہ تہٕ۔ ہے، دوٚپُکھ، ہے، پَکھ سا، پَکھ سا پانَس ژٕ۔ مےٚ کوٚر زیادٕ، مےٚ دوٚپمَکھ، ہے، بہٕ حظ چھُس تھوڑا تیزٕے مِزاج۔ دوٚپُکھ، چون تیز مِزاج کَرِ نہٕ اَسہِ کِہیٖنۍ، پَکھ سا پانَس۔ نٲدۍ کھَے اَڑٕ منٛز چھُنہٕ مےٚ مانان یہِ وَسنُے۔ دوٚپُن، بہٕ وَسَے نہٕ بۄن کِہیٖنۍ۔ مےٚ نہِ توٗرۍ یوت، ژےٚ چھی گژھُن۔ ہے، بہٕ لوٚگُس ژَکرَس۔ یہِ چھُنہ، یہِ چھُ، وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس؟ صحیح کَتھ۔ حالات گٔے خراب، مےٚ دوٚپمَس، ہے، مےٚ حظ چھُ گژھُن ہووُر۔ اَہن حظ، مےٚ پرٛژھ نہ، ژٕ کُس چھُکھ، یہِ کیٛاہ قٕصہ، ژٕ وَس حظ مےٚ، ہے، دوٚپُن، پَکھ یارٕ، بہٕ کَرَے شور، بوزی دُنیا، پَکھ۔ بہٕ حظ کٔر بایِک سٹاٹ، پوٚکُس، واتنٲیِم کٔدلَس پٮ۪ٹھ، نٲدۍ کھَے کٔدلَس پٮ۪ٹھ۔ اَتھ نٲدۍ کھَے سٮ۪نٹَر کٔدلَس دوٚپ یِمو، رُکٲیِو سا بایِک۔ أمۍ لیڈیٖز، مےٚ رُکٲو۔ ییٚلہِ مےٚ رُکٲو تہٕ دوٚپُکھ، نیٖرِو خۄدایَس حوالہٕ، اَسہِ ترٛٲیِو ییٚتہِ۔ حضرت، مےٚ حظ کٔر بایِک سٹاٹ، دِژٕم پوٚت نظر، بہٕ چھُس دَپان، یہِ کوٚت گٔے؟ سُہ حظ کھوژۍ کھوژۍ نظرا، تَتھ ژورَن نظرَن وَنان کٲشِر۔ اَتہِ نہٕ کِہیٖنۍ۔ بہٕ چھُس ژَلان۔ ہے، دَپ، ژےٚ رَچھ تصرُف دار دوران مےٚ پَتہٕ۔ یی، اَتہِ کَتہِ روزِ مےٚ وۄنۍ ذہنَس منٛز یہِ چیٖز کہِ بہٕ کیٛاہ کَرٕ اَتَتھ؟ صحیح کَتھ۔ گۄڈٕنِکِس اَٹٮ۪مپٹَس منٛز آو نہٕ مےٚ خیالٕے کہِ یہِ کُس ہیٚکہِ ٲسِتھ۔ ڈیولپ ما اوس تیوٗت، یِم چھِ ابتدٲیی حالات تۄہہِ بہٕ وَنان۔ تَمہِ ساتہٕ ما اوس یوٗت ڈیولپ ذہن گوٚمُت؟ بہٕ ووتُس ژَلان ژَلان تہٕ آس ہووُر۔ اَتہِ رٔٹٕم کملا، مےٚ دوٚپمَکھ، ہے، یہِ کھٮ۪ن چٮ۪ن گوٚو تۄہے، مےٚ ترٛٲیِو۔ بہٕ چھُس نا وۄنۍ ہُہ گابریومُت۔ صُبحَس حظ ووٚتھُس بہٕ نیٚنٛدرِ ویٚنٛدرِ، منٛزٕ گٔے کینٛہہ دۄہ تہٕ بہٕ گوس، توٚرُس بہٕ حٲجَن۔ یُتھُے بہٕ اَتھ کَمرَس منٛز ووتُس، أہٕنٛدِس جایہِ اقدس پٮ۪ٹھ ووتُس بہٕ، خدمتِ اقدس منٛز، مےٚ کٔر سلام، ووٚتھ آسُن۔ دوٚپُکھ، ہے، ژٕ چھُکھ سَکھ سوارِ ساران کھۄفتَن پٔتۍ۔ یہِ چھُ، بہٕ ہٮ۪کہٕ، بہٕ وَنہٕ ہا نہٕ یہِ کِہیٖنۍ، تہٕ ووٚن نا تۄہہِ یہِ اورَے۔ یہِ چھُنہ وۄنۍ اَتھ چھِ گژھان مُشکِل پرٛڈِکشَن کَرُن، حضوٗرو تہِ کِہیٖنۍ، تہٕ أسۍ کِتھ پٲٹھۍ کَرو؟ یہِ چھُ گژھان غلطٕے وَنُن۔ وۄنۍ تۄہہِ پوٚو یاد اَتہِ۔ یِمو دوٚپ، مےٚ دوٚپمَکھ، ہے، یِتھ مَتہٕ حظ ٲسۍ تو کَران۔ بہٕ حظ چھُس خام، بہٕ زَن دٔریاہَس ناو۔ دوٚپُن، ہے، وَلہ بیٚہہ پَتہٕ، بہٕ یا ٲسٕس۔ مے دوٚپمَے کٔدلہٕ پٮ۪ٹھ ژےٚ نیر ژٕ، مے مونمَے نہٕ ژےٚ، یہِ چھِ مےٚ سٲرٕے دٔلیٖل وَنان۔ یہِ کَتہِ مانہِ عقل؟ یہِ کَتہِ مانہِ مےٚ أزیُک نفر؟ یہِ کَتہِ؟ یہِ چھُنہٕ مےٚ، یہِ مانَن نہٕ مےٚ یِم ییٚتٮ۪ن مےٚ برونٛہہ، یِم تہِ مانَن نہٕ یہِ کِہیٖنۍ۔ یہِ چھُ بیانٛڈ the کٔٹنٕز قٕصہ۔ میٹافِزِکٕس شاید أتھۍ وَنان، mega metaphysics, beyond the human limit۔ اَتہِ چھُنہٕ اِنسان سٕنٛز، یوٚتامَتھ یہِ پنٛنٮ۪ن مغزَن منٛز چھُ، مغزو نٮ۪بَر کَتھا، مغزو نٮ۪بَر کَتھا چھِ یہِ۔ یہِ یِتھی۔ موج چھُس بہٕ، یہِ ٲسٕے بٕے۔ بٕے ٲسٕس۔ دَپان، مے بٕے تُج تھَس، بٕے ترٛٲوتھَس نٲدۍ کھَے، مے مون مےٚ نٲدۍ کھَے وَسُن کینٛہہ، پَتہٕ ترٛٲوتھَس کٔدلَس پٮ۪ٹھ۔ ژٕ کیٛازِ کھۄژاکھ؟ ژےٚ چھُے کوٚرمُت کَتھ تام چیٖزَس بیعت، ژےٚ چھُے کیٛاہ تام چیٖز کُنمُت۔ پیوٚو یاد، ہے لالہٕ وَندَے لال، مےٚ چھُ حال چونُے بَس۔ ژٕے موٗل، ژٕے میون مال، مےٚ چھُ حال چونُے بَس۔ ژےٚ چھُے کیٛاہ تام کَتھ تام کُنمُت پَنُن پان، ژٕ کَتھ چھُکھ وٕنہِ تہِ کھۄژان؟ حضرت، یہِ چھُ۔ یا مےٚ اوس، چھُ مےٚ گَرِ، نیٚچوٗ چھُ مےٚ، ہُہ کیٛاہ چھُ ییٚتی چھُ ساحل أمِس ناو، یہِ اوس بٮ۪مار۔ اچھا۔ ایپلیپسیا گوٚو یِمَن، ایپلیپسیا ہُنٛد معاملہٕ گوٚو یِمَن۔ پَتہٕ ڈاکٹر مناسَس نِش کوٚر مےٚ علاج۔ مےٚ ووٚن نہٕ زانٛہہ أمِس پیٖر صٲبَس، مےٚ ٲس نیٚچوٗ بٮ۪مار۔ پَتہٕ ووٚنُم اَکہِ دۄہ، دَپان ہے، ژےٚ چھُے سُہ بَچہٕ آسان بٮ۪مار، تٔمِس کیٛاہ دٔلیٖل؟ تہٕ کَلَس چھُس دود، یی ووٚنُکھ۔ اَہَن حظ، تِمَن حظ چھُ دود، تہٕ کُنہِ دۄہ تٲرۍزٮ۪ن یوٗرۍ۔ تور مےٚ اَکہِ دۄہ یہِ تہٕ تٔمِس دیُتُکھ کیٛاہ تام شیٖرِن دانا، دوٚپُن، "نیر سا، ڈاکٹرَس نِش گژھِ نہٕ گژھُن کینٛہہ۔" بینگ میڈیکل سٹوڈنٹ، بہٕ چھُس میڈیکل، سپوز، بہٕ چھُس میڈیکلَس سۭتۍ وابستہٕ پرٛزنٹَس منٛز تہِ، انگلش لِٹریچر پَرَن وول نفر۔ تہٕ مےٚ کَتہِ تَرٕہَن یِم کَتھٕ فِکرِ، سٹاٹ، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ؟ مگر مےٚ کوٚر اَتھ پٮ۪ٹھ وۄنۍ یقیٖن۔ فِکرِ توٚر نہٕ مےٚ یہِ کینٛہہ، یہِ عالمٕے توٚر نہٕ فِکرِ، یقیٖن گوٚو مگر، یقیٖن چھُ۔ صحیح کَتھ۔ تہٕ تٔمۍ یقیٖنَن ژَچہِ میٛانہِ ہُم تِم غفلتٕچ زنجیٖر تہِ پَتہٕ۔ صحیح کَتھ۔ حضرت زیبا زینت رحمتہ اللہ علیہ چھِ لیکھمٕتۍ واریاہ کلام۔ واریاہ۔ حضرت، اَسہِ تہِ بوزنٲیتو تِمو منٛز کانٛہہ کلام۔ گۄڈٕنِچ پَد چھُ، پَد لیٚچھمٕژ یِمو، حضرت آدم یوٚت اوٚن ذاتن تہٕ قالو بلیٰ چھُس بور۔ سِر ییٚلہِ پان اوس، سِر ویترووُن، سِر ہٮ۪تھ ژاو درگور۔ رل تس سپدُے سۭتۍ اتھ خاکس، دۄہ راتھ بوٗزُن شور۔ شورُک معنی گوٚو بوز سوزِ ازل، دِتھ تھپھ برنٮ۪ن تور۔ آ، أنٛدرِم نارن أنٛدری سُہ زولُے، نِش انفاسس ژلہِ ہے کور۔ دٔزۍ دٔزۍ رس لوٚگ تس اتھ دزنس، لولن گۄڈٕ ییٚلہِ مور۔ ژاو فنا شیخ کٔنۍ ووت بقا بِلہس، پوشس اندٕ وندٕ زور۔ عشقہٕ دٔریاوس حُسنٕچ ناوے پروومُت ہم بی کھور۔ زینت ہٮ۪نایہِ أتھۍ سہلابس تہٕ بے خبر واتیا تور۔ یہِ چھِ پَد یِمو لیٚچھمٕژ۔ آ، حضرت آدمس پٮ۪ٹھ۔ حضرت۔ تہٕ اَمہِ پتہٕ بیٚیہِ کانٛہہ کلام اَسہِ تہِ بوزُن؟ واریاہ دُنیاہٕکۍ کلام، دُنیاہٕکۍ کلام۔ فی کُنہِ منٛز وَنہٕ بہٕ تۄہہِ اکھ اکھ، زٕ زٕ ترٛےٚ ترٛےٚ مِصرٕ۔ اکھ حظ چھُ یِمو ووٚنمُت، سِر واوُکُے یارو سوروم۔ سِر واوُکُے یارو سوروم۔ نوح ناوِ منٛز ہٮ۪تھ سٲل کوٚرُم۔ ہُہ نیرِ نیرِ بیٚیہِ توٗرۍ بوٚرُم۔ نوح ناوِ منٛز ہٮ۪تھ سٲل کوٚرُم۔ یٲری مےٚ کٔر پاک ذاتنَے۔ ہُہ ہُہ پوٚرُم دۄہ راتنَے۔ پٔرۍ پٔرۍ پٔرِتھ بیٚیہِ تی پوٚرُم۔ نوح ناوِ منٛز ہٮ۪تھ سٲل کوٚرُم۔ سٲل کوٚرُم۔ حضرت، یِم چھِو تۄہہِ تارِ کھٲلمٕتۍ یِم؟ تارِ حظ کھٲلمٕتۍ، یِمو گیٚوۍ، واریاہ کلاکارو گیٚیو۔ تہٕ حضرت دَپان، طٲلبَس چھِ پنٛنِس پیٖر سٕنٛز شٲعری سمجھ یِوان۔ اَتھ کُنہِ شعرَس کٔرۍتو وضاحت۔ وضاحت ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ۔ نہ، پیٚٹھۍ تہِ ہٮ۪کہٕ نہٕ بہٕ وۄنۍ، یہِ چھُ، اَتھ چھِنہ وجہ، اَتھ چھِ وجہ۔ چوٗنٛکہِ تُہۍ چھِو نہٕ انٹرویو مےٚ کران کینٛہہ۔ اچھا۔ تُہۍ چھِو مےٚ میٲنِس پیٖر سٕنٛدۍ حالات پرٛژھان۔ صحیح کَتھ۔ تہٕ زبان چھِ مےٚ تِہنٛزٕے لٲگِتھ۔ اہن حظ۔ زبان چھِ مےٚ تِہنٛز، اگر بہٕ کُنہِ بٲتَس منٛز شرح کَرٕ، یہِ چھُ سُے کران۔ کیٛازِ مےٚ چھےٚ تٔمۍ سٕنٛزٕے زبان لٲگِتھ، سۄے۔ صحیح کَتھ، صحیح کَتھ۔ مےٚ چھُ باسان، یہِ گژھِ گۄستٲخی۔ صحیح کَتھ۔ تٔمۍ سٕنٛدِس شعرَس معنی کَرُن۔ تِکیٛازِ معنی کیٛاہ زانہِ اَن پَڑھ لولہٕ؟ تہٕ طٲلب چھُ آسان پنٛنِس پیٖرَس نِش اَن پَڑھٕے۔ صحیح کَتھ، بِلکُل۔ تہٕ طٲلبہٕ سٕنٛز محنت چھَنہٕ پنٛنِس پیٖرَس زانٛہہ ٹارِ کھسان۔ کیٛازِ کھسٮ۪س؟ اگر سُہ تٔمِس کانٛہہ کھالہِ نا، ٹارِ کھسٮ۪س، تیٚلہِ دَپہِ طٲلب، بٕے چھُس تہٕ پیٖر چھُنہٕ کِہیٖنۍ۔ صحیح کَتھ۔ تہٕ بہرحال، وۄنۍ تُہُنٛد سوال آو سمجھ مےٚ۔ تُہۍ کیٛاہ چھِو وَنان، تہٕ بہٕ ہٮ۪کہٕ نہٕ تَتھ شرح کٔرِتھ کینٛہہ۔ صحیح۔ نہ۔ تہٕ اَمہِ پَتہٕ بیٚیہِ کانٛہہ کلام؟ واریاہ چھِ، واریاہ، واریاہ کلام چھِ۔ یہِ چھُ دَپان چھُ، کوٚرمُت وعدَے پننُے پولُم، پان مےٚ زولُم لولَس منٛز۔ زٲلۍ زٲلۍ وارَے مَدٕ مےٚ وولُم، پان مےٚ زولُم لولَس منٛز۔ توسَے رُمہٕ رُمہٕ وارٕ وٮ۪ژھنووُم، کھٲجمَس زٲوِج تار۔ یٔنٛدرَس پوٚت وار تہٕ ژٔکھرے ژولُم، پان مےٚ زولُم لولَس منٛز۔ چھُ أمۍ سُنٛدُے کلام چھُ یہِ۔ تہٕ اَتھ چھُ لیکھمُت، وَنہٕ بہٕ تۄہہِ، زینت وَنوان غٲرتھ بووُم، حٲرتن رہرو یار، حٲرت تہٕ غٲرت کِہنَے ابولُم، پان مےٚ زولُم لولَس منٛز۔ تہٕ اَتھ کیٛاہ کَرٕ بہٕ ٹرانسلیشن تہٕ شرح؟ یہِ مےٚ کَتہِ چھِ تیٖژ بِساط، مےٚ چھَنہٕ تیٖژ اوقات بہٕ کَرٕ۔ آ، وۄنۍ چھُ سُہ کَم قلیٖل اَتھ کَجہِ زبٲنۍ یِوان تھوڑا تھوڑا، تَتھ سُہ گوٚو کُنہِ بدل ساتہٕ۔ صحیح۔ بِلکُل۔ حضرت، یُس زیبا زینُن لاسٹ کلام آسہِ تٔمۍ لیوٚکھمُت، پَنُن ٲخری کلام، سُہ بوزنٲیتو اَسہِ تُہۍ۔ ٲخری کلام چھُ اَمہِ کِتابہِ ہُنٛد یِہوٚے۔ پانہٕ کیٛاہ چھُکھ سونٛچانَے، دۄہ آیو نیر مانَے۔ دیانت ژھارُن ژٕ جانانَے، دۄہ آیو نیر مانَے۔ ترٛاو تو فِکر بیٚیہِ غم، لَے تھٲوِتھ ذِکرَن سۭتۍ، دَو لٲجنَس ہم خانَے، دۄہ آیو نیر مانَے۔ مرنُن ما چھُم وسواس، مرنُن ما چھُم وسواس، تھدِ پایے تسلیٖم خاص، سرنُے چھُم مےٚ سامانَے، دۄہ آیو نیر مانَے۔ دۄہ اَکہِ یِنمو نادس، نیرُن چھُم پٮ۪ٹھ وادس، ہو ہو میونُے بیانَے، دۄہ آیو نیر مانَے۔ حضرت، اَتھ چھُو تۄہہِ کِتاب بنٲومٕژ؟ بنٲو۔ یہِ چھِ ترٛٲومٕژ بازرَس منٛز؟ اہن حظ، بازرَس منٛز۔ اَتھ کِتابہِ کیٛاہ چھُ ناو؟ نوٗر وُزمل۔ نوٗر وُزمل۔ اَسہِ ہٲیتو یہِ۔ یہِ کہِ چھِ نوٗر وُزمل کِتابہِ ہٕنٛز۔ بِلکُل۔ ٹھیٖک۔ حضرت زیبا زینت رحمتہ اللہ علیہ، یِم کَتھ سلسلس سۭتۍ ٲسۍ تعلق تھاوان؟ حضرت زیبا زینتَس اوس پیٖر صٲب آمٕتۍ بَٹہٕ بُگام، تِم ٲسۍ قٲدری سلسلس سۭتۍ۔ قادری سلسلس سۭتۍ۔ تہٕ پننِس مُریٖدس، پننِس طٲلبس کِتھ کٔنۍ ٲسۍ یِم کران رہبری؟ سمیع البصیر تاران فِکرِ۔ سمیع البصیر چھِ خۄدا صٲبٕنۍ تھٔدۍ زٕ صفت، تھٔدۍ، بٔڑۍ زبردست صفت زٕ۔ ٹھیٖک۔ محمد سمجھُن چھُنہٕ عام کتھا کینٛہہ۔ صحیح۔ محمد صلی اللہ علیہ وسلم۔ تہٕ یُس یہِ راہِ محمد صلی اللہ علیہ وسلم چھُ، ٹھیٖک چھُ حظ، یہِ چھُنہٕ سمجھُن سہل کینٛہہ۔ آ، یہِ چھُ باسان اَسہِ، بہٕ چھُس زامُت، میٲنِس فادرس چھُ ناو بشیٖر احمد ملا، بہٕ چھُس زامُت تِہنٛدِ گرِ، مےٚ چھُ وراثتس منٛز سُہ کلمہٕ میلیومُت، وراثتس منٛز۔ صحیح۔ ییٚتہِ چھَنہٕ چلان یِم صوفیتس منٛز یِم دٔلیٖل کینٛہہ، یہِ چھُ پرٛیکٹِکل آسان، پرٛیکٹِکل، پرٛیکٹِکل۔ کلمہٕ گوٚو کیٛاہ؟ ییٚمۍ محمد زون، تٔمِس کَتہِ آسہِ دۄگنیار تیٚلہِ؟ کَتہِ آسٮ۪س؟ سُے زانرو یِمو، بہٕ اوسُس نہٕ زانان۔ اَدٕ پڑھا لکھا یِم آسہٕ کِتاب پٮ۪وان ہوکُن تَتہِ۔ صحیح۔ تَتہِ آسہٕ نہٕ یِم کِتاب لَگان کہِ being I was a literature student۔ مےٚ اوس پانَس انگلش لِٹریچر۔ صحیح کَتھ۔ During my college days۔ مےٚ اوس جان کیٖٹس پوٚرمُت، مےٚ اوس پوٚرمُت ولیم شیکسپیئر، مےٚ اوس برنارڈ شاہ پوٚرمُت، مےٚ ولیم بلیک پٔرمٕتۍ، مےٚ بٔڑۍ بٔڑۍ مثال کے طور پر۔ تِم تَتہِ روو سورُے۔ تَتہِ روو، ییٚلہِ مےٚ أمۍ سُنٛد شعر پوٚر، بنٛد بہٕ گٔمٕژ عہدٕ پیمانَس، ذِکِر میٲنۍ آیہِ قرآنَس منٛز۔ مے کُن سجدٕ اوس دیُن یَتھ جہانَس، یارو یار چھُم پانَس منٛز۔ یہِ کَتہِ کَرو؟ یہِ ما چھِ میٹافِزِکس، یہِ گوٚو میگا میٹافِزِکس۔ میگا میٹافِزِکس، کاڑیو نٮ۪بر کَتھا۔ کاڑیو نٮ۪بر کَتھا۔ یِتھ پٲٹھۍ نیام صٲب چھِ دَپان، یہِ اگر ژٕ مےٚ پرٛژھکھ، نیام صٲب دَپان، اول آو نوٗرِ محمد، عشق اوسُس جٲریے، ادٕ آو بابہٕ آدم، آدم آو یزکٲلیے۔ یہِ چھُ، اگر آدم رَٹان ژٕ مُجرا، کُس آدم، کس آدم کی بات؟ کٔمِس آدمَس ٲس تۄہہِ، تہٕ کٔمِس شریعتٕچ کَتھ؟ تہٕ کَتھ شریعتَس کَرو شرح؟ اَتھ چھِنہ کھُر، یہِ ما چھِ یِتھ پٲٹھۍ کَرو اوپن؟ صحیح کَتھ۔ یہِ چھِ رازٕے۔ راز ہا سورُے۔ أسۍ چھِ اِنسان ہیٚرِ کھۄرِ پٮ۪ٹھ کَلَس تام سورُے رازٕے راز۔ ٹھیٖک۔ چھُ محمد کھارن دوٚپمُت، چھُ آدم سیٖرِ دُکانَے۔ یہِ چھُ سیٖرِ دُکان، ہیٚرِ پٮ۪ٹھ بۄن تام۔ سیٖرٕے یوت۔ تیٚلہِ کیٛازِ پوٚر مےٚ؟ گۄڈَے مےٚ ووٚن، سیٖرٕ واوکُے یارو سوٚرُم، سیٖرٕ واوکُے یارو سوٚرُم، نوٗ ناوِ منٛز ہٮ۪تھ سٲل کوٚرُم۔ مےٚ چھُ ووٚنمُت، واو ما رَٹان، یہِ چھُ غٲب، ژٕ کَتہِ رَٹان اَتھَس منٛز یہِ؟ یہِ چھُ اَمہِ کُے سیٖر، غٲب۔ لا ریب فیہ ھدی للمتقین الذین یؤمنون بالغیب۔ غیب کو جاننا ہے نا، غیب کو جاننا پڑے گا۔ ٹھیٖک چھُنہٕ حظ؟ حضرت، ٲخرس پٮ۪ٹھ کیٛاہ چھِ سانہِ خٲطرٕ نصیحت تہٕ بیٚیہِ چھِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ؟ نصیحت چھِ یِژٕے کہِ حضرت، صوفیزم مہ منٛد چھویُن کینٛہہ۔ صحیح۔ اس کو سمجھو۔ ہٹہٕ مٹہٕ مہ کٔرِو قیاس آرٲیی کینٛہہ، فرقہ پرستی مت کرو آپ۔ اس کو جانو، کتن چھُ حق۔ اور جو تمہیں، اگر کٲنٛسہِ شخصس اتھ پٮ۪ٹھ پتہٕ قرآنس تہٕ حدیثس ٹکراوان آسہِ کُنہِ جایہِ کتھ، اس کو مت لے لو، وہ سُہ مہ رٔٹِوُن کینٛہہ۔ مگر وۄنۍ پانے تہِ مہ کٔرِو تُہۍ کرٹیسزم سٹارٹ۔ جانو ان کو، ان بزرگوں کو جانو۔ یِمو چھُ، یہِ چھُ میراث سون۔ انہوں نے جو دیا ہے، آپ، you are respecting John Keats، تُہۍ چھِو جان کیٹسس ریسپیکٹ کران، شیکسپیئرس ریسپیکٹ کران، بڑٮ۪ن بڑٮ۪ن یِمن چھُ ولیم کانٹس، برنارڈ شا، یِم چھُکھ تُہۍ مانان، اے زبردست حظ۔ سانیو کٲشریو میراثو تہِ، یِمو یِہُنٛد یہِ میراث چھُ صوفیزم، لالہٕ دٮ۪د، ٹھیٖک چھُ حظ، نیامہٕ صٲب، شمس فقیٖر، مومن صٲب، اچھا، سۄچھ صٲبِ کرٛال، رحمت صٲبِ ڈار، قٲدر صٲبِ کیہنہٕ، حضرت زیبا زینت، یِمو چھُنہ لیوٚکھمُت کینٛہہ، انہوں نے کچھ نہیں لکھا کیا؟ اَتھ چھَنہ تیٚلہِ معنی کانٛہہ؟ یِم نہٕ سکوٗلٕے چھِنہٕ گٔمٕتۍ، مگر کوئی بتائے مجھے، موج چھِ دَپان أکِس جایہِ، سمیع البصیر کیٛاہ بہٕ ژارَس، چھَس پرٛاران دیٖدارَس۔ یِم کَتہِ بوٗز یہِ سمیع البصیر؟ یہِ چھِ قرآنٕچ آیت، أمۍ نے بوٗز، أمۍ نے پَرنٲوکھٕے نہٕ کُنہِ جایہِ۔ أمۍ کَپٲرۍ وَنہِ یہِ تیٚلہِ؟ یا سمجھ مےٚ دَپان، علم گوٚو علمِ لدُنی، لیکھنہٕ ما آو قلمی، ژٔلِم شر تمام بدنی، لیکھنہٕ ما آو قلمی۔ پانے ما مانا، پانے گژھِ نہٕ کرُن کانٛہہ چیٖز اقرار، بہٕ پانے دِمہٕ سرٹیفکیٹ ییٚتہِ ہتھ حظ، ہے، یہِ چھُ غلط، یہِ چھُ ہُہ چھُنہٕ کینٛہہ، یہِ چھُنہٕ کینٛہہ، آتھنٹسٹی یا کسی کے پاس ہے نہیں، کٲنٛسے چھِنہٕ آتھنٹسٹی۔ کون دے سکتا ہے؟ اور جو بھی کوئی ڈاکٹریٹ کی ڈگری کرتا، PhD کٔرتن کانٛہہ، بیٚیہِ کینٛہہ تام، بیٚیہِ یہ طالب علم ہی رہتا ہے، ہمیشہ روزان طالب علم۔ ہمیشہ۔ یتھ کوٚر، طے کوٚر نبیَن سٕنٛدِ محیطس، نبی چھُ حیدر حی۔ اور اس کے بعد، تَمہِ پتہٕ تہِ چھِ کینٛہہ کتھٕ، مگر نبیَنٕے کوٚر تحقیق، حضوٗرو کوٚر تحقیق سورُے۔ باقی کیٛاہ؟ باقی چھِ اتھ سمندرس منٛز گۄتھا وۄتھا دِوان اور کرٹیسزم چھُنہٕ جٲیز کینٛہہ۔ بہتر چھُ ملاقات کرو۔ صحیح کتھ۔ اور اگر مےٚ تۄہہِ، مےٚ متعلق یا میٲنِس پیٖرس متعلق کٲنٛسہِ کینٛہہ سوال چھُ، بہتر چھُ أسۍ سمکھو أمِس۔ سمکھو، بُتھِ یِم ہاں، سمکھو۔ أسۍ کیٛازِ کرو نہٕ یہِ ہائی لائٹ؟ یہ کوئی بھی ہو، کٲم چشتی، قادری، باقی جس مسلکے سے ہیں، یُس یَتھ سۭتۍ چھُ، کوئی اعتراض نہیں ہے۔ مگر ملاقات کرو، بوزو أمِس یہِ کیٛاہ چھِ وَنان۔ پانے کرو نہٕ قیاس آرٲیی کینٛہہ۔ پانے بناوو نہٕ اَتھ سُہ، ہتسا ہے، ہُمِس چھُنہٕ تگان، ییٚمِس چھُنہٕ زانان۔ نہیں۔ صحیح۔ میں کتن چھُ؟ میں۔ بہٕ کُس چھُس؟ مےٚ پَنُن آسُن ہے چھُنہٕ کُنہِ جایہِ لَگٲنی۔ أسۍ ہے دۄہَے چھِ ہُم تہِ آسان مولوی صٲب تہِ مسجدو مٔنٛزۍ وَنان، سوٚفیت وٲلۍ تہِ چھِ وَنان، یا پنٛنِس پانَس ما کٔرِو وضع زیادٕ، پنٛنہِ کھۄتہٕ زٲنِن بیٛاکھٕے بیٛاکھ۔ شریعتِ محمدیہ یی صلی اللہ علیہ وسلم یی چھُ، پنٛنہِ کھۄتہٕ زٲنِن بیٛاکھ بہتر، تہٕ اَتھ کَتہِ چھِ کرٛٹِسِزم؟ پَتہٕ گوٚو اقتدارٕچ لڑٲے، یہ جنگ ہے، اقتدار کی لڑائی، یہ چلتی رہے گی، باقی کچھ نہیں۔ بیٚیہِ چھُ بہٕ دعا کران، اللہ تعالیٰ دِیِن توفیٖق اَسہِ سَمجھنُک، پرٛٮ۪تھ کانٛہہ کَتھ سَمجھنٕچ توفیٖق دِیِن۔ تہٕ پَزر مہٕ تھٲیِو ژوٗرِ، پَزرَس پٮ۪ٹھ واتنٲوِن اللہ تعالیٰ اَسہِ، پَزر سَمجھنُک توفیٖق دِیِن اَسہِ۔